پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز ییٚلہِ قریباً دۄیو ہفتو پٮ۪ٹھٕ بی جے پی چہِ سٲزشہِ پٮ۪ٹھ بناونہٕ آمژِ کشمیر تہٕ مسلم دشمن مووی کشمیر فائلز کِس بہانس تحت بھارتس منٛز مسلم کُش فساداتن ہٕر چھِ آمٕژ دِنہٕ، ییٚتہِ مقبوضہٕ ریاستس منٛز چھُ کٲشُر عوام سانحہ چھٹی سنگھ پورہ یاد کران۔ یِہوٚے 20 مارچ اوس تہٕ ؤری اوس 2000، ییٚلہِ دٔرِنسپت بھارتی فوجن سول پلو لٲگِتھ اسلام آباد کِس چھٹی سنگھ پورس منٛز دٲخل گژھنہٕ پتہٕ عینہِ کھلہِ فائرنگ منٛز قریباً 39 سکھن ہُنٛد قتل کوٚر۔ چونکہ تتھ موقعس پٮ۪ٹھ اوس تمہِ وقتُک امریکی صدر بل کلنٹن بھارتہٕ کِس دورس پٮ۪ٹھ۔ بھارتی حکومتس اوس خدشہٕ کہِ امریکی صدر کرِ کٔشیٖرِ ہُنٛد مسلہٕ کٲشرٮ۪ن ہٕنٛدِ مرضی تحت أنٛزراونہٕ خٲطرٕ بھارتس زور، چونکہ بھارتی فوجن کٔر حکومت چہِ سٲزشہِ تحت یہِ قتلِ عام تہٕ امیُک الزام آو مجاہدن دِنہٕ، تاکہ امریکی صدرس لگہِ تاثر کہِ کٲشِرۍ چھِنہٕ آزٲدی ہُنٛد جنگ لڑان کینٛہہ، بلکہ چھِ فرقہٕ وارانہ کشیدگی پٲدٕ آمٕژ کرنہٕ۔ دٔرِنسپت فوجن کٔرۍ اتھ سانحہ کِس الزامس تحت مزید کینٛہہ کٲشِرۍ شہید، تاہم لُکن ہُنٛد سخت احتجاج تہٕ زوردار مطالبہٕ روٗد جٲری۔ نتیجہٕ درٛاو یہِ کہِ مارنہٕ آمتٮ۪ن نوجوانن ہٕنٛز قبرٕ آیہِ کھولنہٕ۔ ثٲبت گوٚو کہِ تِم ٲسۍ عام نوجوان، یِہُنٛد اپزِس الزامس تحت قتل سپُد۔ یہِ پزر برونٛہہ کُن یِنہٕ سۭتۍ ییٚتہِ گۄڈٕ یہِ ثٲبت گوٚو کہِ کٲشُر عوام چھُ بے قصوٗر، تتہِ گٔیہِ مذموم بھارتٕچہِ سٲزشہِ تہٕ یا انسان دشمن کاروٲیی چھِ عالمی سطحس پٮ۪ٹھ بھارتس خٲطرٕ ذلتُک بٲعث بٔنِتھ۔ امریکہ سان لوٚگ پوٗرٕ دُنیاہس پتہ کہِ بھارتی حکمران ہٮ۪کن پننیو حقیٖر مفادو تہٕ باپتھ چانکیہ سٕنٛدِس دٔپِس پٮ۪ٹھ کانٛہہ تہِ سٲزش یا وٲردات کٲشرِس عوامس خلاف کٔرِتھ۔ ہرگاہ تتھ موقعس پٮ۪ٹھ پتہٕ عالمی خجالت نِش بچنہٕ باپتھ قٲبض انتظامیہن وعدٕ کریاو کہِ چھٹی سنگھ پورہ سانحس منٛز ملوث فوجن یی سزا دِنہٕ، مگر از سپٕدۍ 22 ؤری۔ اتھ سانحس تہٕ جُرمس منٛز ملوث فوجن سزا دِنہٕ آو نہٕ کینٛہہ، نہ میوٗل متٲثرٕ سکھن انصاف۔ البتہٕ کشمیر فائلز ہِشہِ سٲزشی فلمہِ ہٕنٛدِس بہانس تحت چھُ دوٚس ریاستہٕ پٮ۪ٹھٕ بھارتس تام بھارتی حکومت کہِ طرفہٕ مسلمانن ہٕنٛدۍ اجتمٲعی خوٗنی وٲرداتن نٔو منصوبہٕ بندی سپدان، ییٚمیُک روٚٹ کرنہٕ باپتھ عالمی برادری برونٛہہ کُن پزِ یُن۔